دوٚپمَے یا رمضانا، کِتھۍ حالات روٗدۍ کشمیٖرس منٛز پتہٕ؟ پتہٕ ما تُل لُکو شورا وورا؟ دوٚپمَے حظ مودی صاحب، ژےٚ حظ کٔرٕتھ یہِ تِژھ کٲم، ژےٚ شیٖلنَے حظ مٲلِس قبر۔ ژےٚ حظ کٔرٕتھ یہِ یَوٕ کٲم کہِ کشمیٖر کٮ۪ن لُکن نِیَتھ ژٕ یہِ زٔمیٖن۔ ژٕ وٕچھ، مےٚ اوس نہٕ پانس زٔمیٖنہٕ کنال تہِ، زٔمیٖنہٕ ترٛکھ تہِ۔ یِم باقٕے ٲسِم ہاوان 10 10 ترٛکھ، 12 12 ترٛکھ۔ ییٚلہِ وۄنۍ نِووکھ، ییٚلہِ وۄنۍ باسیوُکھ یہِ چھےٚ گاسہٕ چرٲے گورمٮ۪نٛٹٕچ، وۄنۍ کیٛاہ توٚرُکھ فِکرِ؟ وۄنۍ چھِ وَدان آسان۔ اَصٕل حظ کوٚرتھکھ۔ دوٚپمَے یا جاوید قریشی اوسُم راتھ تام ییٚتہِ گٕسٹٕچ وٕسٹٕچ چھَلان، نوکر اوسُم ییٚتہِ۔ ژٕ وٕچھ، راتھ دیُتُن دھونٛکہٕ تہٕ ژوٚل، کھیوٚومَس پَتہٕ تَنخواہ رٮ۪تھ۔ اَصلی گوٚو تٔمِس ہَتَکھ، أمۍ کیٛازِ تُل مےٚ گاسہٕ چرایہِ ہُنٛد مکان تھوٚد؟ اَدٕ کیٛاہ کَرَس؟ دوٚپمَے حظ مودی صاحب، اَصٕل کوٚرتھَس۔ اَمہِ کھۄتہٕ ژھٕنزٮ۪س کنسرا، کنسرا ژھٕنزٮ۪س۔ سُہ حظ چھِ تیوٗت رٔدی، سُہ حظ چھِ کشمیٖرَس منٛز سارنٕے لُکَن کھَران۔ تٔمۍ کوٚر نہ سُہ اَکہِ دۄہ کپڑے پھاڑ کے، کپڑے پھاڑ کے، تَنہٕ پٮ۪ٹھ حظ چھِ سُہ کھَران۔ تٔمۍ حظ کَرے سٲنۍ BJP party وٲران۔ وۄنۍ اوس باسان سُہ چھُ اِنڈین، مگر اِنڈین تہِ نہ حظ چھُے نہٕ سُہ خاص، سُہ حظ چھِ لاگان سُہ۔ دوٚپمَے حظ ژھٕنُکھ بَلاے سارنٕے یِمَن کٲشرٮ۪ن، یِم چھِ مےٚ سٲری کھَران ژےٚ وَرٲے۔ ژٕ چھُکھ مےٚ ٹوٹھ، کیٛازِکہِ ژےٚ دیُتُتھ مےٚ اَصلی اَصلی جایَن ساتھ۔ ژٕ وٕچھ، یہِ جاوید قریشی اوسُے زاگان پنٛنٮ۪ن ٹاسَن، سُہ اوسُے پونٛسَن زاگان، مےٚ گژھن بَننہِ رۄپیہِ، مےٚ گژھن بَنُن مینڈیٹ۔ تٔمِس چھُ شک ظاہرِ مودی چھُ کھَر، بہٕ ما چھُس کھَر؟ تٔمِس اوس شک ظاہرِ أمِس یی نہٕ سَمجھی۔ اہن حظ، مودی صاحب، سُہ حظ چھِ تیوٗت وُٹاکُر، سُہ حظ چھِ پَزے پٲٹھۍ زاگان پنٛنِس ٹاسَس۔ سُہ حظ چھِ کینسر لَدٕ پیوٚو سُہ کینسر دود، سُہ حظ چھِ لالچی نفر۔ ژھٕنُس حظ بَلاے۔ ژٕ تھاو نظر، تھۄکھ ژھٕنَس نہٕ زانٛہہ، تھۄکھ ژھٕنَس نہٕ تَتھ بٕتھِس زانٛہہ۔ سُہ چھُ وُٹاکُر، مےٚ چھَنہ پانَس پَے۔ سُہ چھُ تیوٗت لالچی۔ وۄنۍ ژھٕنُس بَلاے، پَکھ أنٛدرٕ کَنہِ چے چاے پھِرِتھ، چےٚ ژٕ گۄڈٕ چاے، پَتہٕ کَرو کَتھ۔ نیر۔ دوٚپمَے أمِس مودیَس کوٚرنو کینسر، أمِس کوٚرنو کینسر دود کَلَس۔ ژٕ وٕچھ، یہِ نہ چھُنہٕ وٕچھان کِہیٖنۍ یَتھ کٔشیٖرِ۔ أمۍ رٔٹۍ گۄڈٕ یِمَے غریٖبٕے غریٖبٕے۔ ژٕ وٕچھ، راتھ ہا وولُکھ رحمانَس مکان۔ تٔمۍ سا پھِرُکھ دُہ تَتھ مکانَس ڈوزرٕ سۭتۍ، بیٚیہِ دُکان وُکان۔ یہِ نہ چھُنہٕ وٕچھٲنی کینٛہہ۔ یا لوٚگ زیادٕ یِمنٕے مُسلمانَن پَتہٕ۔ یا کَرِ ییٚتہِ مےٚ باسان برمٕچ عمل۔ یا چھُ تی یَژھان ییٚتہِ کٔشیٖرِ منٛز۔ سَمجھی چھُنہٕ تَران۔ أمۍ ہا لوگ ہِٹلر، ہِٹلر لوگ أمۍ۔ دوٚپمَے ہے ساجہِ، یِمَے چھِ اَسہِ پَنٕنۍ ووبال اَسہِ کٔشیٖرِ۔ کیٛازِکہِ أسۍ نَے چھِنہٕ نٮ۪ماز نہٕ پَران، غلط کامہِ کَران۔ تَوَے چھِ اَسہِ پَتہٕ یِمہٕ ہیٚنٛدۍ یِوان وَلنہٕ، یعنی کہِ مودی یا امیت شاہ یا باقٕے باقٕے شاہ، یِم چھِ پَتہٕ اَسہِ وَلنہٕ یِوان، گَرا آرٹِکل 53 بَڑراوان، گَرا زٔمیٖن نِوان، گاسہٕ چرٲے، دَپان یہِ ہسا چھو گاسہٕ چرٲے۔ تَوَے چھِنہٕ أسۍ پَتہٕ پوشان یِمَن کینٛہہ۔ اگر اَسہِ پَنٕنۍ اعمال ٹھیٖک آسان، أسۍ آسو فِٹ أسۍ کٲشِرۍ۔ ژھٕنُس بَلاے، یہِ وۄنۍ أمِس مودیَس تَگہِ تہِ کَرٮ۪س۔ توتہِ کیٛاہ گوٚو، أمِس مودیَس ہا کٔرِن کاژٕ تٮ۪مبرٕے کیٛاہ تام۔ یا لوٚگ یِمَن کشمیٖر کٮ۪ن بِچارٮ۪ن کۄپٲٹھۍ پَتہٕ۔ ژٕ وٕچھ، غریٖبَن کَران گۄڈٕ ظُلُم، پَتہٕ کَران أمیٖرَن۔ چاہے وۄنۍ غریٖبَن کَرے، أمیٖرَن کَرے، مگر یہِ نہ پَزٮ۪س نہٕ کَرُن۔ یا چھُ اَسہِ تنٛگ اَننٕچ کوٗشِش کَران، یا کَرِ ییٚتہِ برمٕچ عمل۔ یاد تھٲیزِ، کَتھ تھٲومَے ؤنِتھ، یہِ کَرِ ییٚتہِ برمٕچ عمل۔ ژھٕن سُہ بَلاے، کٲفِرا آسان یِتھی۔ دوٚپمَے ہے ساجہِ، أمِس کھۄتہٕ خطرناک چھُ ہُہ سُہ امیت کھوٚر۔ سُہ کوٗتاہ خطرناک چھُ۔ اَصلی پھٕٹرو تٔمی 53A۔ سورُے چھُ چلان تٔمۍ سٕنٛدسٕے پٮ۪ٹھ اَتھ BJP party منٛز۔ سورُے۔ سُہ چھُ تیوٗت خطرناک، اگر نہٕ ہٮ۪س کَرِ، تٔمۍ آسان یَتھ ہِندُستانَس منٛز سٲری مُسلمان مٲرمٕتۍ۔ ژھٕنُس بَلاے وَتھ، مےٚ لٔج بۄچھِ، بہٕ کھٮ۪مہٕ ہا بَتہٕ پھوٚل، بہٕ شۄنٛگہٕ ہا، مےٚ چھَنہٕ ہٮ۪کتھٕے۔ نیر شہر بَتہٕ پھوٚلہ اَکھ۔ دوٚپمَے یا کینسر دود کٔرنو یِمَن BJP والٮ۪ن سارنٕے، مودیَس، امیت کھرِس، یا سُہ بیٛاکھ راجناتھ یُس چھُ، یا یُس سُہ بیٛاکھ گٲو مُتھٕر چھِ چٮ۪وان، یوگی اننت ناگ کِنہٕ کیٛاہ چھِس وَنان۔ اَمہِ کھۄتہٕ دِہان نظر راہُل گاندھیَس کُن۔ ژٕ وٕچھ، ییٚلہِ سُہ اوترٕ کشمیٖر توٚر، ژٕ وٕچھ، سٲری لُکھ کیٛاہ پٔکِس پَتہٕ پَتہٕ۔ سُہ پیار دیُتہوس۔ اَدٕ وٕچھتَکھ یِم BJP وٲلۍ، یِمَن چھُنہٕ تھۄکھ چھَکان کانٛہہ کشمیٖرَس منٛز۔ اَدٕ وَلہٕ سَن وۄنۍ بَلاے، وَلو کھیوٚو بَتہٕ، وَلو بۄچھِ ٲسی لٔجمٕژ۔